السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ گۄڈٕنٮ۪تھ أکِس واقعہَس مُتعلِق کَتھ، یُس زَن أکِس لیڈی سۭتۍ آو پیش۔ دوستو، تُہۍ وٕچھِو سُہ کیٛاہ چھُ وَنان کہِ مےٚ پٮ۪ٹھ کِتھ کٲٹھۍ آو حملہٕ کرنہٕ، کِتھ کٲٹھۍ ژاے مےٚ گَرٕ زٕ نفر، تِمو کیٛاہ ووٚن مےٚ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام۔ دوستو، چلو کَرو أزیُک ویٖڈیو تیٚلہِ أسۍ سٹارٹ۔ تہٕ مےٚ حظ دِژ تِمَن ترٛیش تہٕ بہٕ حظ لٔجِس گِلاس ہوکُن تھاونہِ تہٕ تِمو حظ کٔر کٲم، تِم ژاے اَندَر۔ تُہۍ ٲسِو حظ ییٚتی گَرِ؟ بہٕ ٲسٕس ییٚتی، اہن حظ، آ، شُرۍ زٕ ٲسۍ مےٚ ہیٚرِ تہٕ یِمَن اوس فون اَتھَس منٛز، شُرۍ زٕ ٲسۍ ہیٚرِ۔ بِلکُل حظ۔ تہٕ مےٚ حظ تھوٚو گِلاس اوٚتَتھ پَتھَر، بَس یِمو ترٛوو مےٚ شرٛکہِ ہُنٛد ٹاس یَتھ۔ تہٕ یِمو دوٚپ، "اَمہِ سۭتۍ ما ہیٚیہِ یہِ مَٹہِ؟" مےٚ دوٚپمَکھ، "مےٚ چھُنہٕ سَمجھ۔" دیُت مےٚ دَکہٕ یِمو، بہٕ پیٚیَس پٔتۍ کِنی تہٕ یورٕ حظ کوٚر یِمو دروازٕ بنٛد تہٕ یِتسٕے ٹایمَس حظ ژٔلۍ یِم بیٚیہِ اَپٲری۔ تہٕ بہٕ حظ درٛایَس یَتھ گیٹَس پٮ۪ٹھ، مےٚ حظ کٔر کرٛیکھ اَتَتھ تہٕ پَتہٕ حظ آے نفر تہٕ تِتسٕے ٹایمَس حظ ٲسۍ تِم ژٔلۍ۔ تُہۍ ہیٚکِو تِم پہچٲنِتھ، تِمَن اوسا بُتھ یَلَے کِنہٕ؟ تِمَن حظ اوس بُتھ بنٛد، بیٚیہِ آسہٕ تِمَن ٹوپہِ لٲگِتھ، تِمَن اوس بُتھ تہِ ٹوٹَل بنٛد۔ کٔژ نفر ٲسۍ؟ زٕ نفر ٲسۍ، لٔڑکہٕ زٕ۔ تۄہہِ اوسوا سۄن وۄن ییٚمہِ ساتہٕ تۄہہِ، آپ دیکھ سکتے ہیں میرے ساتھ، اس کے زخم جو ہاتھ پہ ہے۔ لٔڑکہٕ یورٕ حظ ژاے زٕے لٔڑکہٕ، پَتہٕ ما آسان تِمَن بیٚیہِ تہِ کینٛہہ ہورٕ سۭتۍ، مگر یورٕ حظ ژاے زٕے نفر۔ یورٕ زٕے نفر۔ زٕے نفر حظ ژاے تِم۔ بِلکُل حظ۔ تۄہہِ چھا بیٚیہِ ووٚنکھا تِمو کٲنٛسہِ کِنہٕ تُہۍ ٲسِو کُنُے زوٚنُے ییٚتہِ؟ بہٕ ٲسٕس کُنُے زوٚنُے ییٚتِس۔ مےٚ حظ دوٚپ، اگر بہٕ شُرٮ۪ن کَرٕ کرٛیکھ، تِم ما مارَن مےٚ شُرٮ۪ن تہِ، بیٚیہِ مارَن مےٚ تہِ ییٚتی۔ بہٕ نہٕ حظ ٹھہرایَس نہٕ شُرٮ۪ن وَننَس کِہیٖنۍ۔ مےٚ دوٚپ، اگر مارَن تہِ مے مارَن، مگر شُرٮ۪ن ٹھہرایَس نہٕ بہٕ کرٛیکھ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیٚیِس أکِس واقعَس مُتعلِق کَتھ۔ دوستو، یُس زَن 11 وُہٕرۍ أکِس بَچَس سۭتۍ آو پیش۔ دوستو، یہِ چھُ مِسِنٛگ، وٕنہِ چھَنہٕ پَے کینٛہہ کہِ یہِ کوٚت گوٚو، کیٛاہ یہِ کوٚرا کٲنٛسہِ کِڈنیپ کِنہٕ یہِ چھُ روومُت۔ دوستو، اگر تُہۍ کُنہِ تہِ جایہِ وٕچھُن، یُس زَن سِکریٖنَس پٮ۪ٹھ یہِ فوٹو چھُ، اگر تُہۍ کُنہِ تہِ جایہِ وٕچھُن، دوستو، کَنٹیکٹ نمبر چھِ دِتھ، یِمَن سۭتۍ کٔرۍزیو ضروٗر کَنٹیکٹ۔ دوستو، أسۍ کَرو بیٚیِس أکِس بَچَس مُتعلِق کَتھ۔ تۄہہِ آسہِ پَیی کہِ أمِس گٔے پٔتِم 10 دۄہ مِسِنٛگ، وٕنہِ چھَنہٕ پَیی کہِ یہِ کَتہِ چھُ، یہِ چھا کٲنٛسہِ کِڈنیپ کوٚرمُت۔ دوستو، اگر یہِ اَکھ بَچہٕ تہِ تُہۍ کُنہِ جایہِ وٕچھُن، دوستو، مہربٲنی کٔرِتھ کٔرۍزیو یِمَن کَنٹیکٹ نمبرَن پٮ۪ٹھ کال۔ یِمو دۄیو بَچو منٛز اگر تُہۍ کُنہِ تہِ جایہِ کانٛہہ تہِ، یِمو دۄیو منٛز کانٛہہ تہِ بَچہٕ وٕچھُن، دوستو، مہربٲنی کٔرِتھ کٔرۍزیو ضروٗر یِمَن کَنٹیکٹ نمبرَن پٮ۪ٹھ کال۔ دوستو، باقٕے تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر، کٕم کٕم واقعہٕ چھِ سانہِ کٔشیٖرِ منٛز پیش یِوان۔ دوستو، ٲخٕر کار گوٚو تہٕ گوٚو کیٛاہ یَتھ سانہِ کٔشیٖرِ؟ دوستو، باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔